گۄڈٕنِکہِ دۄہُک دُعا۔ اللهم اجعل صيامي فيه صيام الصائمين، وقيامي فيه قيام القائمين، ونبهني فيه عن نومة الغافلين، وهب لي جرمي فيه يا إله العالمين، واعف عني يا عافيا عن المجرمين. خدایا، میٲنۍ أزیُک روزٕ دِ حقیٖقی روزدارن ہٕنٛدِ روزُک ہیوٗ قرار، تہٕ میٲنۍ نماز قٲیِم کرٕنۍ دِ حقیٖقی نماز گُزارن ہٕنٛز نماز ہِش قرار۔ بیٚیہِ کر مےٚ غٲفلن ہٕنٛزِ نِندرِ نِش بیدار۔ اے تمامن عالمن ہٕنٛدِ خدایہِ، میانٮ۪ن سارنٕے گۄنہن کر بخشش، بیٚیہِ یِم میٲنۍ کارِ بد چھِ تِمن کر معفو۔ اے گُناہ گارن عفو کرن وٲلۍ۔